دپان اسہِ گوٚو بیٚیِس أکِس جمٲژ پٮ۪ٹھ گُزر۔ دپان یِم کیٛاہ وٕچھ اسہِ؟ دپان یِم وٕچھ اسہِ، اتہِ چھِ سٮ۪ٹھاہ نعمژٕ رٔنِتھ۔ دپان اتہِ چھِ کٕم کٕم نعمژٕ چھِ اتہِ رٔنِتھ، اعلیٰ مقامن پٮ۪ٹھ چھِ نعمژٕ تیار آمٕژ کرنہٕ۔ فرماوان، مگر یِم نعمژٕ ترٲیِتھ، یہِ رُت کھیوٚن ترٲیِتھ، دپان یہِ سورُے کیٛاہ چھُ یِمو أتھۍ ترٛوومُت؟ اور یِم چھِ مُکریرس تھپھ دِوان، یِہوٚے چھِ کھٮ۪وان۔ تہٕ مےٚ کوٚر عرض، اے جبریل امین علیہ السلام، تُہۍ ؤنۍتو مےٚ، اگر نعمژٕ چھِ تیار، کھیوٚن چھُ تیار، کیٛاہ چھُ؟ کھیوٚن چھُ تیار، رٕژ کٕم کٕم نعمژٕ چھِ تیار، مگر یِم کیٛازِ گنٛدگی تُلان تہٕ یہِ کھٮ۪وان؟ کیٛاہ یِم چھا اِنسانٕے کِنہٕ بدل کانٛہہ؟ دوٚپُس، یا رسول اللہ صلی اللہ علیہ وسلم، یِم حض چھِ اِنسانٕے، مگر اَتہِ تہِ چھِ دۄشوَے طبقہٕ، مستوٗرات تہِ چھِ تہٕ مٔہنی تہِ چھِ۔ دوٚپُن چھِس، یا رسول اللہ صلی اللہ علیہ وسلم، یِم حض چھِ چانہِ اُمتٕکۍ تِم مرد تہٕ تِم مستوٗرات، یِمن زن نکاح اوس کٔرِتھ۔ کیٛاہ اوس؟ نکاح اوس کٔرِتھ مردن تہِ تہٕ نکاح اوس کٔرِتھ مستوٗراتن تہِ۔ مگر یِمن ٲسۍ غلط تعلقات۔ کیٛاہ ٲسۍ؟ أکِس مستوٗرات اوس نکاح کٔرِتھ۔ یِم چھِ حدیثٕکۍ الفاظ، یہ میں نہیں کہہ رہا ہوں۔ یِم چھِ معراج چہِ رٲژ منٛز نبی علیہ الصلوۃ والسلام واقعہ اوس۔ دپان أکِس مستوٗرات اوس نکاح کٔرِتھ چٲنِس اُمتس منٛز۔ ییٚمِس اوس پنُن خاندار، حقِ خدا، ییٚمِس ناو تہِ آو دِنہٕ۔ اور مگر یہِ ٲس غٲر محرمن سۭتۍ غلط تعلقات تھاوان۔ دوٚپنس، ییٚلہِ یہِ مۄے، ییٚلہِ أمۍ انتقال کوٚر، ییٚمِس چھُ پروردگار عالمین ملکن ذٔریعہٕ واریاہ رُت کھٮ۪ن چٮ۪ن تھاوان برونٛٹھ کَنہِ، مگر ییٚمِس چھُ اَتھ یِوان وار کھٮ۪نَس کِہیٖنۍ، یہِ چھِ اَتہِ موٚکُر غلاظت کھٮ۪وان، یہِ چھِ یہِ موٚکُر گنٛدگی کھٮ۪وان۔ اور فرماوان، ارشاد بیان چھِ کران، دپان یُس زن یہِ گنٛدگی چھِ، یُس زن یِم تناول چھِ کران، دپان اگر امہِ گنٛدگی ہُنٛد اکھ حصہٕ انو أسۍ، کیٛاہ انو؟ مطلب اکھ حصہٕ گوٚو اکھ گِلاس انو أسۍ، دپان اتھ کرو پتہٕ 70 حصہٕ۔ کٔژ؟ 70 حصہٕ کرو اتھ۔ 70 حصہٕ ترٛاوو أسۍ دُنیاہس منٛز۔ دپان پوٗرٕ وادی گژھِ امہِ کہِ مُشکہٕ سۭتۍ بٮ۪مار۔ دپان ییٖژاہ خطرناک غلاظت چھِ۔ وۄنۍ اگر پوٗرٕ گِلاس پھِروَن کُنہِ وادی منٛز، امہِ سۭتۍ مَرِ نہٕ لُکھ۔ دپان 70مِس حصس 69 حصہٕ کرو، اَکُے 69 حصہٕ تھاوو بچتھ، اکھ حصہٕ ترٛاوو بستی منٛز معموٗلی مُشک یَلہٕ امہِ غلاظتُک۔ دپان سٲرٕے وادی یِم تتھ منٛز آسن جانور بسان، یِم اتھ منٛز آسن یہِ ہسا انسان بسان، یہِ تہِ کوٚرُکھ بیان۔ دپان یپٲرۍ یپٲرۍ یہِ مُشک پھیرِ، دپان اپٲرۍ وُپدِ نہٕ واریاہس ٹایمس گاسے۔ گوٚو کہِ فصلس تہِ سپدِ نۄقصان، انسان تہِ گژھن بٮ۪مار، جانور تہِ ہٮ۪کن بٮ۪مار گٔژھِتھ۔ اگر سورُے یُس زن حصہٕ امیُک چھُ یہِ پھِرو، دپان ہلاک گژھن چارپا، ہلاک گژھن انسان امہِ کہِ مُشکہٕ سۭتۍ۔ یوٗتاہ خطرناک چیٖز چھُ یِوان تٔمِس انسانس مرنہٕ پتہٕ چاونہٕ اور غذا دِنہٕ، ییٚمِس انسانس اللہ رب العزتن یتھ کائناتس اندر یعنی کہِ پنُن حق خدا آسہِ سوٗزمُت، امہِ پتہٕ آسہِ باقین مردن سۭتۍ غلط تعلقات تھاوان۔ اور یِہوٚے حدیث چھُ مردن متعلق، دپان ییٚمِس پنٕنۍ خاندارِنۍ آسہِ، یہِ چھُ مےٚ امہِ برونٛٹھ تہِ اکھ کوٚرمُت، مگر تمہِ دۄہ کریٛاو مےٚ بیان سُہ تندوٗرُک واقعہ، ییٚلہِ تِم تندوٗرس منٛز ٲسۍ سٲری زٕ بنٛد کٔرِتھ آمٕتۍ۔ مگر یتھ حدیثس منٛز چھُ آمُت بیان کرنہٕ، دپان مردن سۭتۍ تہِ سپدِ یِہوٚے حال۔ دپان یِمن آسن نعمژٕ واریاہ زیادٕ رٔنِتھ، یِمن آسن کٕم کٕم اللہ رب العزت سٕنٛدِ طرفہٕ آمژٕ نعمژٕ برونٛٹھ کَنہِ، دسترخوان آسہِ بِچھٲیِتھ، یِمو نیک عمل آسن کٔرمٕتۍ، یِمو نہٕ غٲر محرم عورتس کُن پنٕنۍ غلط نگاہ آسہِ تُلمُت، پنُن اَتھٕ آسٮ۪کھ بڑومُت غلط کامہِ کُن، غلط خیال آسٮ۪کھ تھوٚومُت کِہیٖنۍ، غلط سونٛچ آسٮ۪کھ تھٲومٕژ کِہیٖنۍ۔ اللہ اکبر۔ دپان یِم آسن یِمن دسترخوانن پٮ۪ٹھ یہِ تناول کران، یہِ کھٮ۪وان تہٕ چٮ۪وان، مگر اَکہِ طرفہٕ آسن کینٛہہ مرد یِم زن یِہوٚے غذا آسن تناول کران، یُس زن تُہۍ بوٗزِو، ییٚمِچ مُشک واریاہ زیادٕ خطرناک چھِ۔ دپان یِم آسن یہِ رُت دسترخوان أتھی ترٛاوان، رُت نعمت أتھی ترٛاوان، یِم آسن دوان دوان أکِس نالس منٛز گژھان اور اَتی آسن یہِ گندگی تہٕ نجاست تُلان اور یِہوٚے آسن تناول کران۔ امہِ پتہٕ فرماوان نبی علیہ الصلوۃ والسلام، دپان یِمن چھِ وۄنۍ تریش لگان۔ کیٛاہ چھِ لگان؟ ترٛیش لگان، مگر وٕچھان کتہِ چھِ؟ ییٚتھۍ معراج چہِ رٲژ منٛز چھِ۔ یہِ منظر وٕچھُکھ یتھ اُمت، ییٚمہِ اُمتُک یہِ منظر آو ہاونہٕ۔ دپان ییٚلہِ وۄنۍ یِمن ترٛیش لٔج، دپان ہُمن خٲطرٕ چھِ انان اعلیٰ تریٖن۔ اللہ اکبر، شرابا طہورا، وسقاہم ربہم شرابا طہورا۔ دپان یِہنٛدِ خٲطرٕ چھِ یِوان رٕتۍ رٕتۍ چیٖز اننہٕ، یِمو رُت عمل چھِ کٔرمٕتۍ، یِم نہٕ امہِ غلطی ہٕنٛدۍ شکار چھِ سپدیمٕتۍ کِہیٖنۍ۔ دپان یِمن خٲطرٕ چھُ یِوان جہنم منٛز اکھ گڑٕ اکھ اننہٕ۔ دپان اکھ نوٚٹ، یتھ نوٚٹ چھِ ونان، دپان یِہوٚے چھُ یِوان اننہٕ، یہِ چھُ یِوان یِمن برونٛٹھ کُن تھاونہٕ، دپان چھُکھ چیٚیِو۔ دپان ییٚلہِ اتھ ٹھانٛڈ مُژروو یِمو ملکو، گوٚو امہِ منٛز چھِ سٮ۪ٹھاہ زیادٕ گندگی ہٕنٛدۍ بوٗ یِوان، مٔکٕرۍ پھکھ چھِ یِوان امہِ منٛز۔ مےٚ فرموو، اے جبرائیل امین علیہ السلام، یِمن خٲطرٕ کیٛاہ اوٚنُکھ؟ اگر ہُمن ترٛیش دِژٕکھ، یِمن خٲطرٕ کیٛاہ اوٚنُکھ؟ دوٚپُس، یا رسول اللہ صلی اللہ علیہ وسلم، وارٕ تھٲیزیو کَن تھٲیزیو مےٚ کُن۔ دوٚپنَس، یہِ حظ اوٚن یِمو جہنم منٛز۔ دوٚپنَس، جہنم منٛز کیٛاہ اوٚنُکھ؟ تَتہِ عذابٕے یوت چھُ آسان، تَتہِ کَپٲرۍ أنِکھ ترٛیش؟ دوٚپنَس، یُس جہنمس منٛز کینٛہہ طبقہٕ چھِ آمٕتۍ بنٛد کرنہٕ، یِمن سٮ۪ٹھاہ زیادٕ گۄناہ چھِ، یِم چھِ آمٕتۍ جہنمس منٛز ترٛاونہٕ، یِم چھِ یِوان اتھ منٛز زالنہٕ۔ دوٚپنَس، تِہنٛدیو اللہ رب العزت دِیِن نجات۔ رب الکائناتس برونٛٹھ کنہِ گژھِ انسان ہمیشہِ توبہٕ کرُن۔ دپان ییٚلہِ تِمن عٲرق چھُ وسان اور بیٚیہِ چھُ تِمن چرٕب گلان، بیٚیہِ یُس تِمن أنٛدٕرۍ چھُ غذا کھٮ۪نس خٲطرٕ یِوان جہنمس منٛز دِنہٕ، پتہٕ چھِ تِم سُہ غلاظت کران اور بیٚیہِ یُس تِہنٛدیو شرم گاہو کِنۍ گندگی نیران چھِ، سۄے حظ آے یا رسول اللہ صلی اللہ علیہ وسلم اننہٕ جہنم منٛز، اورٕ آیہِ سٮ۪ٹھاہ زیادٕ گرم کرنہٕ، یہِ حظ آیہِ یِمن ترٛیشہِ بدلہٕ دِنہٕ۔ گوٚو کہِ معلوم چھُ سپدان أکِس انسانس یُس نہٕ کائناتس منٛز کُنہِ پِشُن دۄہ چھُ برداشت کران، اگر معموٗلی یَس کھیٚنِس مُشُک یہِ چھُ أتھی ترٛاوان۔ اگر راتُک کھیوٚن چھُ آسان، صُبحن چھِ آسان لڑٲے گرس منٛز، ہے وٕنکٮ۪ن کیٛازِ اوٚنُن نہٕ تازٕ؟ اگر دۄن دۄہن ہُنٛد سیُن چھُ آسان، انسان سُنٛد من چھا کران کھٮ۪نس؟ انسان چھا دپان بہٕ گوٚژھُس کھیوٚن؟ کیٛازِ چھُ دپان ییٚمِس چھُ اتھ مُشُک، ییٚمِس چھُ اتھ غلاظت یِوان، ییٚمِس چھُنہٕ برداشت کران من کِہیٖنۍ۔ یہِ چھُ دپان ہو بہٕ کھٮ۪مہٕ ہا مگر اتھ چھُ پھکھ، یہِ چھُ راتُک بتہٕ، یہِ چھُ اوترُک بتہٕ۔ مگر یِم انسان غلط کنٹیکٹ آسن تھاوان، یِمن پنُن نکاح آسہِ، امہِ باوجوٗد آسن باقین مستوراتن سۭتۍ تھاوان مرد تعلقات، غٲر محرم عورتن سۭتۍ آسن تعلقات تھاوان، موبایلو پھِرُس یا دُنیاہس گۄڈَے فان، آز چھُ ہیلو ہیلو ژۄپٲری۔ لیکن یِم حدیثٕچ چھِ وٕنکٮ۪ن ضروٗرت، یِمن چیٖزن ہٕنٛز چھِ وٕنکٮ۪ن ضروٗرت۔ اگر اکھ انسان، اکھ جوان اتھ منٛز گرفتار چھُ، ییٚمِس چھُ سونٛچُن، ہو پانا، آز چھُکھ نہٕ ہٮ۪کان ژٕ راتُک بتہٕ کھٮ۪تھ کِہیٖنۍ، تُرُن بتہٕ کھٮ۪تھ کِہیٖنۍ، تِرٛنۍ ترٛیش چٮ۪تھ کِہیٖنۍ۔ اگر ژٕ امہِ غلطی ہُنٛد شکار چھُکھ، روزِ محشرس منٛز پیٚیی ژےٚ یِمن جہنمین ہُنٛد یہِ پاکھ تہٕ یہِ غلاظت چیٚنۍ ترٛیش پتہٕ۔ اللہ رب العزت بچٲیِن۔ اور امہِ پتہٕ